السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو وٕچھان زِ اِنٛگلِشَس منٛز چھُ أزیُک ٹاپِک اَسہِ ایڈِٹِنٛگ، تہٕ ایڈِٹِنٛگَس مُتعلِق چھُ تۄہہِ تھوڑا بہت زانکٲری برونٛہٕے، تِکیٛازِ موبایلُک زمانہٕ چھُ، ییٚلہِ تُہۍ کانٛہہ چیٖز چھُو میسیج لیکھان یا کانٛہہ چیٖز چھُ وٹسیپَس پٮ۪ٹھ لیکھان کینٛہہ تہِ، تہٕ پَتہٕ چھُو تۄہہِ باسان کہِ there are certain errors in this writing, then you straight away go to the click button where you have an option of editing. ییٚلہِ تُہۍ تَتہِ پرٛٮ۪س کران چھِو، تُہۍ چھِو ایڈِٹ کران یہِ تُہٕنٛز لاین یا paragraph, wherever you find there are certain mistakes in spellings or in words, تُہۍ چھِو کران تَتٮ۪ن سُہ correct, that is editing. Here is a paragraph, أسۍ چھُ یہِ سیمپل اکھ، how to edit a paragraph. This is your syllabus. یہِ چھُ ایگزامَس منٛز آسان اکھ کوسچن۔ تہٕ ایڈِٹِنٛگَس مُتعلِق چھُ اَسہِ برونٛہہ تہِ پوٚرمُت، مےٚ چھُ تۄہہِ کینٛہہ سیمپلز ہٲومٕتۍ ییٚمہِ برونٛہہ تہِ، تھرٛوٗ موبایلٕے، وٹسیپَس پٮ۪ٹھ ہایاو مےٚ، سکوٗلَس پٮ۪ٹھ تہِ ہایاو مےٚ اَمِچ تھوڑا بہت کینٛہہ پیراگرافٕز۔ تہٕ گرامرَس منٛز چھُ اَسہِ پوٚرمُت آرٹِکل تہٕ پرِپوزِشنٕز تہِ مےٚ پَرنامژٕ، ڈایریکٹ اِنڈایریکٹ تہِ چھُ پَرنومُت۔ تہٕ ییٚتٮ۪نَس وٕچھو أسۍ کہِ اَسہِ کَتٮ۪نَس چھِ غلطی۔ کُنہِ لاینہِ منٛز آسہِ اَسہِ کانٛہہ آرٹِکل غلط، کُنہِ لاینہِ منٛز آسہِ کُنہِ ساتہٕ ٹٮ۪نٕس غلط۔ ٹٮ۪نسہٕ چھِ مےٚ اَکہِ دۄیہِ لَٹہِ تہِ پَرنٲومٕتۍ۔ تہٕ سِمپلی تُہۍ ہیٚکِو یہِ اَصٕل پٲٹھۍ کٔرِتھ تہٕ تُہۍ وٕچھِو کَرُن کِتھ کٔنۍ چھُ ایگزامَس منٛز۔ أسۍ پَرو گۄڈٕنِچ line, folk tales offer lots of advice. ییٚلہِ أسۍ آرٹِکلز پَرنایے، مےٚ وَنیٛاو تۄہہِ a sum of, a little, a noise، بہٕ چھُس یاد پاوان، کینٛہہ چیٖز وَنیٛاو مےٚ یِمَن سۭتۍ زَن اَ لَگان چھُ اَسہِ۔ ییٚتٮ۪ن أسۍ سیوٚدُے تَران فِکرِ کہِ گۄڈٕنِچ لاینہِ منٛز folk tales offer lots of، تۄہہِ آسہِ یاد، مےٚ چھُ ووٚنمُت اے لاٹ آف۔ فوک ٹیلٕز چھو تۄہہِ پَتہ، فوک ٹیلٕز مےٚ چھُنہٕ پَرناوُن وٕنکیٚنَس کہانی کینٛہہ۔ فوک ٹیل گٔے یِم زَن تُہۍ پَران چھِو تِم دٔلیٖلہٕ یِمَن أسۍ وَنان چھِ کٲشِر پٲٹھۍ لُکہٕ دٔلیٖلہٕ۔ لُکہٕ دٔلیٖل گٔے یِم لُکو چھِ آسان بَناومژٕ، تِمَن چھِ وَنان فوک ٹیلٕز۔ بوٚمبُر یوٚمبُر زوٚل چھُ، یِتھَے کٔنۍ چھِ واریاہ واریاہ۔ تہٕ فوک ٹیلٕز یِم زَن چھِ، ٹیل گٔے دٔلیٖل، folk tales offer lots of چھُ اَسہِ غلط، أسۍ لیکھو لاٹس آفَس ییٚتٮ۪نَس انڈرلاین کَرو، یہِ ہسا چھُ غلط، یہِ گوٚو ایڈِٹ کَرُن۔ ییٚتٮ۪ن کُس چیٖز چھُ غلط؟ ییٚتٮ۪ن چھُ لاٹس آف غلط، لاٹس چھُ غلط، تہٕ مےٚ چھُ لیکھُن اے لاٹ آف۔ گوٚو لاٹس چھُ غلط، اَمہِ بدلہٕ کیٛاہ لَگہِ؟ تۄہہِ آسنو زٕ ڈیش تَتہِ دِتھ، یَتھ لاینہِ منٛز چھُ لاٹس غلط، اَمہِ بدلہٕ گژھِ اے لاٹ آسُن۔ سِمپلی دوٚیِم، much of them, much of them deliver the message. Much of them، تُہۍ چھِو لیکھان much of them deliver the message. Much آسہِ نہٕ کینٛہہ، many of them deliver. تِمو منٛز چھِ واریاہ ڈیلِور کران یہِ میسیج۔ مینیَس چھُ اکھ معنی، مچَس چھُ بیٛاکھ معنی۔ ییٚلہِ أسۍ کُنہِ منٛز آسہِ وٕچھُن کہِ یِمو منٛز چھِ واریاہ، گوٚو تِمو منٛز چھُ لیکھُن مینی، ان میں سے بہت سارے۔ أسۍ چھِ لیکھان مچ، مور، موسٹ۔ یہِ چھُ اَسہِ یِوان ییٚلہِ أسۍ ایڈجెکٹِو ترٛےٚ لیکھان چھِ۔ یِتھَے پٲٹھۍ چھُ اَسہِ مچ آف دٮ۪م، مچ چھُ ییٚتٮ۪نَس غلط، مچ کَرو انڈرلاین۔ اَمہِ مچ بدل کیٛاہ لَگہِ؟ ییٚتٮ۪ن گژھِ مچ لیکھُن، یہِ ہسا چھُ غلط یُس اَسہِ انڈرلاین وٲڈ کوٚر، this is incorrect. ییٚتٮ۪ن لیکھو أسۍ مینی، گٔے زٕ لاینہٕ۔ ترٛیٚیِم پَکو أسۍ، مچ آف دٮ۪م پَرو وۄنۍ، وۄنۍ پَرو نہٕ أسۍ مچ کینٛہہ، أسۍ پَرو many of them deliver the message, deliver the message quite clear. یِتھ کٔنۍ أسۍ لیکھان، he walks slowly. ییٚلہِ أسۍ ایڈؤربٕز پَران چھِ، ایڈؤربٕز، وہ آہستہ سے چلتا ہے۔ ییٚلہِ أسۍ کُنہِ ؤربَس ایڈ کران چھِ لی، أسۍ چھِ ہٮ۪کان کٔرِتھ اَتھ کٲم، أسۍ چھِ اَتھ ایڈؤرب بَناوان۔ یِتھَے پٲٹھۍ چھُ deliver the message quite clear. یِتھ کٔنۍ أسۍ لیکھان چھِ فاسٹ، فاسٹلی، فاسٹلی چھُ وٲڈ غلط۔ فاسٹَس یی ییٚلہِ أسۍ ایڈجెکٹِوَس آسہِ، یہِ ؤربَس آسہِ ایڈؤرب بَناوُن، ییٚمہِ ساتہٕ أسۍ ایڈؤربٕز بَناوان چھِ، أسۍ چھِ لیکھان سلووَس سلولی، مگر فاسٹَس ہٮ۪کو نہٕ فاسٹلی لیکھِتھ کینٛہہ، سُہ چھُ غلط ایرر اِنٛگلِشَس منٛز۔ He runs fastly چھُ غلط، he runs fast، یہِ چھُ ٹھیٖک۔ But he runs slow چھُ غلط، he runs slowly چھُ ٹھیٖک۔ یِتھَے پٲٹھۍ چھُ ییٚتٮ۪نَس میسیج کویِٹ کٕلیَر چھُ غلط، میسیج کویِٹ کٕلیَرلی، گوٚو کٕلیَر چھُ غلط، یَتھ ڈیشَس منٛز لیکھٕ بہٕ ییٚتٮ۪ن CLEAR، clear. تہٕ یَتھ منٛز لیکھٕ بہٕ CLEARLY، clearly. پَتہٕ وٕچھو بیٛاکھ۔ Birbal not being allowed to attending۔ تۄہہِ آسہِ یاد، ییٚلہِ اَسہِ ٹُو چھُ پوٚرمُت، ٹُوَس سۭتۍ چھُنہٕ اِنٛگ یِوان کینٛہہ۔ اَتٮ۪ن یی ٹُو اٮ۪ٹٮ۪نٛڈ۔ کُنہِ ساتہٕ چھُ آسان اٮ۪لاوُڈ اٮ۪ٹٮ۪نٛڈِنٛگ، سُہ چھُ ٹھیٖک آسان۔ تیٚلہِ چھُنہٕ ٹُو آسان کینٛہہ۔ ییٚتٮ۪نَس تہِ تُہۍ ٹُو وٕچھِو، اَتھ آسہِ اِنٛگ سۭتۍ، it is incorrect. To اٮ۪ٹٮ۪نٛڈِنٛگ چھُ غلط۔ أسۍ لیکھو سِمپٕلی ٹُو اٮ۪ٹٮ۪نٛڈ نہٕ کینٛہہ، ٹُو اٮ۪ٹٮ۪نٛڈِنٛگ نہٕ کینٛہہ، ٹُو اٮ۪ٹٮ۪نٛڈ۔ گوٚو ییٚتٮ۪ن چھُ اَسہِ لیکھُن یَتھ منٛز اٮ۪ٹٮ۪نٛڈِنٛگ۔ اٮ۪ٹٮ۪نٛڈِنٛگ ہسا چھُ wrong word. Attending is the wrong word. اَمہِ بدل گژھِ آسُن اٮ۪ٹٮ۪نٛڈ، ٹُو اٮ۪ٹٮ۪نٛڈ۔ اٮ۪ٹٮ۪نٛڈِنٛگ بدل لیوٗکھ اَسہِ اٮ۪ٹٮ۪نٛڈ۔ اَمہِ پَتہٕ وٕچھو بیٛاکھ، یہِ چھُ فی لاینہِ منٛز آسان ایرر ژھانٛڈُن۔ The king's free lunch. بیٚیہِ پَرو یہِ، Birbal not being allowed to attend پَرو أسۍ وۄنۍ۔ ٹُو اٮ۪ٹٮ۪نٛڈِنٛگ نہٕ کینٛہہ، کیٛازِ اَسہِ کٔر اَسہِ غلطی۔ Allowed to attend the king's free lunch. The king's free lunch، اوٚتام چھُ ٹھیٖک۔ تَمہِ پَتہٕ چھُ the reasons was, simply یہِ ہیٚکہِ لۄکُٹ بَچہٕ تہِ کٔرِتھ۔ The reasons was ہیٚکہِ نہٕ ٲسِتھ کینٛہہ، the reason was، وجہ کیٛاہ تھی؟ The reasons، یِم چھِنہٕ واریاہ وجہ کینٛہہ، we are talking about a particular event. The reasons was نہٕ کینٛہہ، أسۍ لیکھو ییٚتٮ۪ن ریٖزنٕز۔ چھُ غلط، اَسہِ گژھِ آسُن ریٖزن، کیٛازِ واز چھُنہ، وَیر چھُ لَگان اَسہِ پٕلوٗرَل، the reasons wire, ییٚتٮ۪ن چھُ واز۔ أسۍ لیکھو simply, reasons is incorrect word, instead اَسہِ گژھِ آسُن اَتٮ۪ن ریٖزن۔ وۄنۍ بیٛاکھ لاین۔ اَمہِ پَتہٕ پَکو برٛونٛہہ۔ This happened in spite of the high intellect. بیٛاکھ لاین چھِ اَسہِ، which he was not dressed، یہِ اَکھ line. Which he was, the reason was which he was not dressed properly. وجہ کیا تھی کہ وہ پراپرلی ڈریس نہیں تھا، پراپرلی لباس پہنا ہوا نہیں تھا۔ لہذا چھُ اَسہِ یوٚتَن ٹھیٖک پَکان أسۍ۔ Which he was not dressed. تُہۍ وٕچھِو بیٚیہِ، the reason was that he was not، کہِ وہ، وِچ چھُ غلط، وِچ گژھِ نہٕ آسُن کینٛہہ۔ وِچ لیکھو کیٛازِ، اَسہِ چھُ وِچ تہٕ that تہِ پَرنومُت۔ کیٛازِ یہِ چھُ سم اپ وۄنۍ گرامرُک سورُے۔ چاہے اَسہِ پرٛپوزِشنٕز چھےٚ پَرِمٕژ، آرٹِکلٕز چھےٚ پٔرمٕتۍ، ڈایریکٹ اینڈ اِنڈایریکٹَس منٛز وٕچھمُت چھُ اَسہِ کِتھ کٔنۍ چھِ یِم فارم آف ؤرٕب گژھان چینج۔ یِم سٲری چیٖز ملحوظ نظر تھٲیِتھ چھُ یہِ پٮ۪وان آرٹِکل وغیرہ پٮ۪وان ذہنَس منٛز تھاوُن، یا اَسہِ چھُ پٔرمٕتۍ ماڈلٕز تہِ۔ یِم سٲری چیٖز چھِ وٕنکیٚنَس استعمال کٔرِتھ اَسہِ یہِ پیراگراف ایڈِٹ کَرُن۔ گوٚو أسۍ وٲتۍ یوٚتَنَس بیٚیِس سطرِ پٮ۪ٹھ۔ This happened in spite of high intellect. This happened in spite of the, this happened in spite of the، یہ دی غلط ہے۔ یہِ ہسا گوٚو تنزِ ہائی انٹلیکٹ سۭتۍ۔ This happened، یہ واقعہ جو ہوا، یہ کیوں ہوا؟ In spite of the high intellect. کس کا انٹلیکٹ؟ دا غلط ہے، یہاں پر دا غلط ہے۔ In spite of his intellect, we are talking about Birbal, اس کا انٹلیکٹ جو اس کی اہلیت تھی، جو اس کی قابلیت تھی۔ گوٚو this happened in spite of the high intellect نہٕ کینٛہہ، this happened in spite of his high intellect. The advice thus conveyed was, the advice thus conveyed was, don't judge the book by its cover. The advice thus conveyed was, we are going to have this advice. Was is incorrect. Was یہاں پر لکھیں گے، واز نہیں، is. The advice thus conveyed is، کیٛازِ یہِ ایڈوایس یُس زَن چھِ، یہِ چھِ سانہِ خٲطرٕ آز تہِ، یُس اَسہِ پوٚر یہِ فوک ٹیل اَکھ، لۄکٕٹ فوک ٹیل اَکھ، اَتھ فوک ٹیلَس منٛز چھُ وٕچھُن کہِ یُس زَن یہِ چیٖز چھُ، یہِ ہسا چھُ سانہِ خٲطرٕ نصیحت۔ ییٚلہِ أسۍ کانٛہہ دٔلیٖل وَنو، پَتہٕ چھُ دَپُن، یہِ ٲس نہٕ سانہِ خٲطرٕ نصیحت کینٛہہ، بلکہِ یہِ چھِ وۄنۍ سانہِ خٲطرٕ نصیحت۔ یُس اَسہِ فوک ٹیل پوٚر، اَمہِ منٛز درٛاے اَسہِ advice. The advice thus conveyed was is incorrect and is is correct. And the last one, تُہۍ ٲسِو پَران، ایڈوَرٹایز تہِ چھُو شامَن آسان، don't جج، ٹی وی پٮ۪ٹھ آسان ایڈوَرٹایزمٮ۪نٛٹ آز، don't judge the book by its cover. مسا کٔرِہُن اَکھ کِتاب اَمہِ کہِ کَورٕ نِش جج کہِ اگر اَتھ بہتریٖن کَوَر آسہِ، پَتہٕ دٔپِو یہِ آسہِ أنٛدرٕ تہِ بہتریٖن، یہِ چھُنہٕ ضروٗری کینٛہہ۔ کیٛازِ جو دِکھتا ہے وہ ہوتا نہیں، جو ہوتا ہے وہ دِکھتا نہیں۔ کُنہِ ساتہٕ چھُ اِنسان شکلہِ سۭتۍ ڈِسیٖو گژھان۔ تَوَے کِنۍ چھُ اَکھ پروورب اَکھ، don't judge the book by its cover. اَکھ خاص کِتاب چھَنہٕ یہِ کینٛہہ، خاص کِتاب مہٕ کٔرِو نہ، don't judge book, judge a book، اَکھ کِتاب، کانٛہہ تہِ کِتاب مہٕ کٔرِہُن چھُنہٕ پٔٹِکیوٗلَر کینٛہہ، کانٛہہ تہِ کِتاب۔ گوٚو the is incorrect and in spite of this, instead of is, in place of this, we have to write a. This is how to edit a paragraph. پیراگرافَس منٛز چھِ لاینہِ لاینہِ وٕچھِنۍ غلطی کَتٮ۪ن چھِ۔ کانٛہہ تہِ گرٛیمَٹِک مِسٹیک، سۄ چھِ أکِس منٛز لیکھٕنۍ، یہِ ہسا چھِ غلط، بیٚیِس منٛز لیکھٕنۍ، یہِ چھِ ٹھیٖک۔ Lots is incorrect, a lot is correct. Much is incorrect, many is correct. Clear is incorrect, clearly is correct. تہٕ یِتھ پٲٹھۍ چھِ نظر اَتھ دِنۍ تہٕ یِمو پیراگرافو سۭتۍ ہیٚچھو أسۍ اِنشاءاللہ ایڈِٹِنٛگ تہِ کیٛاہ گٔے۔ السلام علیکم۔